دوٚیِم نصیٖحت کیٛاہ؟ ہے ایمان والیو، یُتُے تِمن لُکن ہِنٛدۍ پٲٹھۍ گژھکھ یِمو خۄداے مٔشرو، کیٛاہ یِمو رۄب مٔشرو، گوکھ مٔشِد پروردِگار، نہ روٗدُکھ پُلِس رات یاد، نہ روٗدُکھ مٲدانہِ مشر یاد، نہ روٗدُکھ قبر یاد، نہ اکھ آخرتُک خوف، نہ کھوٗجۍ قبرِ ہِنٛدِس عذابس، کُنے کھوٗج، بس روٗدۍ پنٕنِس لہو لٲبس منٛز، تماشن منٛز، منٛزٕ کن ژومبن، منٛزٕ کیٛاہ تھانۍ کران، منٛزٕ جات پتہٕ دُنیا کماونس سۭتی، کھیل کوٗدن سۭتی، کھٮ۪نس چٮ۪نس سۭتی، بس یہِ خۄش گوکھ یِہوے زندگی گُزٲرٕکھ، پنُن خۄداے مٔشرووُکھ، کیٛاہ فن سہ ون فُض مدلے کا بدلا، پروردِگارن مٔشرٲو یِم، کیٛاہ پَنمُکھ ترٛٲیُکھ نہٕ مہ ؤنِوُکھ دِیُکھ گژھنہٕ، استغفر اللہ، فرموس ان قریٖب لگی پتہ، کیٛاہ کلا سیالمون، کیٛاہ ہرگِز ژےٚ اوسُے نہٕ خۄداے مٔشراوُن کیٚنٛہہ، ان قریٖب تٔری پتہ، ثم کلا سیالمون، وارٕ بوزے گٔے انسان ان قریٖب لگی پتہ ژےٚ کوتاہ نۄقصان گژھی تمہِ ساتہٕ، اس لیے فرموکھ ولا تکون کلین اللہ فن سا ون فُزم الم الفا سکون، اللہ تعالیٰ فرمان یِمے کیٛاہ گٔے نافرمان، یِمے کیٛاہ گٔے نافرمان، اکھ انسان چھُ کران نیکی، کیٛاہ چھا بیٛاکھ انسان چھُ کران بدی نافرمٲنی، دوستو دُنیاہس منٛز چھُنہٕ تٔمِس نیکو کارس چھُنہٕ أتی یِوان کانٛہہ میڈلا ویڈلا دِنہٕ، نہ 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 گۄناہگارس چھُنہٕ چپاتھ تہِ وسان، نہ ما چھُ گژھان، ہا کُنہِ ساتہٕ چھُ اللہ تعالیٰ یِوان جلالس منٛز، أکِس شخصس ٲس اکٕے ٲس، کیٛاہ اکھ ٲس گٔمٕژ خراب، سُہ اوس نہٕ وَنان یہِ کیٚنٛہہ، پَتہٕ تُلنہٕ سۭتۍ دوستن تہٕ وۄنۍ وَن ژٕ پوٚزُے اَتھ گوٚو کیٛاہ ہنٛگتہٕ منٛگَے، تٔمِس ہا بہٕ کیٛاہ وَنَے دوٚپُس کوٹھ ٲس، اوس یہِ بدنِگٲہی ہُنٛد عادت، کیٛاہ اوس، بہٕ ہسا گٔیوس حجس کوٚت، تَتہِ ہسا ٲسۍ مُختٔلِف مُلکن ہِنٛدۍ کٲم زنان بٔڑۍ وَنان بٔڑۍ أڑۍ چھِ آسان تَتہِ یِمے بُرکہٕ روٚستہٕ أڑۍ چھِنہ آسان مُختٔلِف قٕسم، بہرحال یہِ اوس طواف تہِ کران تہٕ بدنِگٲہی تہِ کران، کیٛاہ طواف تہِ کران تہٕ عادت مہ اوسُس نہٕ اَتھ کیٛاہ کَرِ، أمِس چھِ پَتہ مکانن حظ چھِ بہٕ چھُس أتھۍ نژان، عظمت ما چھُ، عظمت چھُ اولیا اِسامن بُزرگانہِ دیٖنن، کِتابن منٛز چھُ لیکھِتھ مےٚ دیٖزیو معٲفی، بہرحال دَپان تِم چھِ کران کعبس سۭتۍ کَتھٕ، کٔمِس سۭتۍ، کیازِ کعب چھُنہٕ صرف تِمن کَنٮ۪ن ناو، تَتہِ چھِ لیگاہ حضرت شاہ ولی اللہ صٲب محدث دہلوی رحمتہ اللہ، چوٗنٛکہِ یِہُنٛد حوالہٕ چھُس بہٕ دِوان اَتھ تہِ نہٕ چیلینج کٔرِتھ کِہینۍ، تِم چھِ پَرناوان یہِ مسلہٕ میانے کعبس یہِ سِکھا پوٗچھا، یہِ مسلہٕ پرُژھ مےٚ کعبس کٔمِس، اَسہِ کیٛاہ تَرِ فِکرِ، ہے نہ حظ یہِ چھُ اَپُز، یہِ حظ چھُ ؤلی خۄدا، کیٛاہ چھُ کیٛاہ چھُ اِمام وقتُک، تِموے فرمو أسۍ، اَسہِ چھُ پَتہ کَنہِ چھَس دَنٛدا وَنٛدا بَس نَژان چھِ، سۄ چھِ تجلی گاہ، کیٛاہ چھُ خۄدا سُنٛد گَرٕ، کیٛاہ چھا کِنہٕ، تَوَے چھُنہٕ حدوٗدِ حرمن منٛز ہٮ۪کو نہٕ جانور مٲرِتھ کِہیٖنۍ، کوتُر ہٮ۪کو نہٕ مٲرِتھ کِہیٖنۍ، ژٔلرٲیِتھ ہٮ۪کو نہٕ کوتُر، گاسہٕ تہِ ہٮ۪کو نہٕ تَتہِ لوٗنِتھ، نہ نہ بِلکُل نہٕ کِہیٖنۍ، مَننو کیٛاہ خۄدرو درخت ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ، ییٚلہِ اِرشاد فرمو رسول اللہ صٲب فرمُک لوٗکو ییٚتہِ نہٕ حرمُک گاسہٕ لونہِ کانٛہہ، کیٛاہ حرم چھُنا واریاہ ؤسیع، 20 کِلوٗمیٖٹر، 17 کِلوٗمیٖٹر اَکہِ طرفہٕ، 5 کِلوٗمیٖٹر اَکہِ طرفہٕ، لٔج پابنٛدی، خۄدرو گاسہٕ ہیٚکہِ نہٕ ژٔٹِتھ، کُلِس ہیٚکہِ نہٕ لٔنٛڈ تہِ ژٔٹِتھ، خۄدرو گوٚژھ پانَے آسہِ کھوٚتمُت، فارسی لفظ چھُنا خۄدرو، تَتہِ اوس اَکھ گاسہٕ تَتھ ٲسۍ اِزخِر، کیٛاہ اِزخِر اوس لَگان نَمَن کھارَن، تِم ٲسۍ تَمہِ سۭتۍ سۄنٛدراوان تَتھ کھاروانَس، یِنہٕ زالان ٲسۍ سُہ، یِتھ کٲٹھۍ لَچھتیوٗن چھُ آسان، سُہ چھُ کاٹھ آسان اِزخِر، لَگے نہٕ پابنٛدی سٲرسٕے، حضرت عباس اوس برونٛٹھ کَنۍ، ژےٚ چھُ بابہٕ حضرت رسول پاک صلی اللہ علیہ وسلم، تٔمِس تور فِکرِ پابنٛدی لٔج سٲرسٕے اِزخِرَس تہِ لٔج کَتھ، تٔمۍ دِژ کرٛٮ۪کھ، حضرت اِزخِر ترٛٲیتو یَلہٕ، کیٛاہ اِلل اِزخِر، کیٛاہ حضوٗر پاک صلی اللہ علیہ وسلم فرمووُس اِلل اِزخِر، کیٛاہ اِزخِرَس اِجازت، کیٛاہ کیٛاہ شان چھُ سُبحان اللہ، اللہ ہُتہِ فرمووُکھ یِتھ نہٕ گاسہٕ تہِ لوٗنِو اَکھ تُج، ہُمۍ کوٚر عرض اِزخِر ترٛٲیتو یَلہٕ، کیٛاہ یعنی یہِ کٔرۍتون مُستثنا، کیٛاہ کٔرۍتون پَنُن اِلل اِزخِر، یہِ چھِ اِزخِرَس اوس پَتہٕ اِجازت اگر کانٛہہ لوٗنہِ ہیٚتہِ حرم، کیٛاہ تجلی گاہ، کیٛاہ یہِ چھُ کَران بدنِگٲہی، کیٛاہ گٲب منٛز آیہِ ٹاف، کیٛاہ تھڑک اَکٲے ٹاپ گردَن پھِرِس جوکُن، مگر یہِ آیہِ أچھ کَتھ، بدنِگٲہی اوس نہ کَران، أمِس ژوٚل سورُے آب نیٖرِتھ أتھی، آواز آیَس ییٚتہِ چھِنا سۄکھ لَگان، کیٛاہ ییٚتہِ چھِنا حظ چھُنا وٕچھِو حج گوٚو الگ، کیٛاہ مگر نفسٕچ پٲکِزگی گٔے الگ، نفسٕچ پٲکِزگی گٔے، یورٕ گژھِ اِنسان تہٕ تور کوٚتُے بٔنِتھ یہِ، کُنہِ ساتہٕ چھُ اِنسان ییٖتۍ گۄناہ یورٕ ہٮ۪تھ گوٚو تَمہِ کھۄتہٕ زیادٕ آو واپَس، نہ تَمہِ کھۄتہٕ زیادٕ آو چھا کِنہٕ نہٕ، تَتہِ لٔجن ریٖلہٕ تُلنہِ، کیٛاہ رَجن فرموس ییٖتۍ پرٛٲنۍ گۄناہ ٲسۍ تَمہِ کھۄتہٕ زیادٕ لیٚکھِوُس، بہٕ چھُس حاجن کُنہِ ساتہٕ وَنان بہٕ چھُس حاجو
کشیر ہند گناہ گژھن حرمس من معاف کیا حرمی گناہ کت گژھن معاف آج چکس کر چھنا آسان خدا کرن ہدایت بہرحال پتہ آس آواز اگر بیت کر بدنی گئی بیاکھ کڑھو کیا گو تتھ آو جلال پروردگار دوپن یتی بیٹھ یہ سب مگر عام طور سے چھن خدا جل جل لوٹ تلان کی سزا دیون کی مگر امیک معنی گو نہ کہ بوج پرسان چھنا پروردگار سن خبرے حساب ہن وول چھنا کا اور نیکو کار دتک نہ کیا سی میڈلا ویڈلا تھی